السلام علیکم، welcome to Kashmiri cooking. آز چھُ رمضان مُبارک چلان تہٕ سِویاں چھُ پرٛٮ۪تھ کانٛہہ افطارس بٲگۍ بناوان۔ ؤلِو أسۍ کرو پنٕنۍ ریسِپی سٹارٹ۔ مےٚ نی اکھ پین، اتھ منٛز ترٛاوو أسۍ 1 چمچہٕ گٮ۪و۔ تُہۍ ہیٚکِو تیٖل 1 چمچہٕ تہِ یوٗز کٔرِتھ، مگر گٮ۪و سۭتۍ چھِ زیادٕ اصل فلیور یِوان۔ تہٕ اتھ منٛز کروکھ أسۍ پنٕنۍ ڈراے فروٹس گۄڈٕنٮ۪تھ روسٹ۔ گۄڈٕ ترٛاوو أسۍ بادام، کاجوٗ، کھوٗپرٕ۔ کِشمِش ترٛاوو نہٕ أسۍ گۄڈٕنٮ۪تھ کِہیٖنۍ، کیٛازِکہِ کِشمِش چھِ جلدی دَزان۔ کِشمِش ترٛاوو أسۍ، یِم تھوڑا یُتھُے روسٹ گژھن، تَمہِ پَتہٕ کَرو أسۍ کِشمِش ایڈ اَتھ منٛز۔ وۄنۍ ترٛاوو أسۍ پَنٕنۍ کِشمِش اَتھ منٛز تہٕ کِشمِش تہِ کَروکھ أسۍ روسٹ اَصٕل پٲٹھۍ۔ یِم گٔے سٲنۍ ڈراے فروٹ آلموسٹ روسٹ تہٕ یِم کَڑوکھ أسۍ وۄنۍ اَمہِ منٛز نٮ۪بَر۔ اَمہِ پَتہٕ ترٛاوو أسۍ بیٛاکھ 1 چمچہٕ گٮ۪و تہٕ اَتھ منٛز ترٛاوو أسۍ پَنٕنۍ سِویاں، کَروکھ سِویاں روسٹ اَتھ گٮ۪وَس منٛز۔ سِویاں ہیٚکِو تُہۍ پھٕٹرٲیِتھ تہِ ترٛٲیِتھ، ثوبوٗت تہِ ترٛٲیِتھ، سِویاں چھِ یِتھ پٲٹھۍ زیٖٹھ زیٖٹھ آسان۔ روسٹ کرنہٕ پَتہٕ ترٛاوو أسۍ ڈایریکٹ أتھی بانَس منٛز دۄد۔ یہِ وٕچھِو، بہٕ ترٛاوٕ دۄد۔ دۄد ترٛاوو أسۍ یوٗتاہ کہِ سِویاں گژھِ اَتھ منٛز ڈوٗبِتھ گژھُن، کہِ سِویاں ہیوٚر گژھِ روزُن سون یُس دۄد أسۍ اَتھ منٛز ترٛاوو۔ یہِ وٕچھِو، وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز کھنٛڈ چمچہٕ 2۔ تُہۍ ہیٚکِو کھنٛڈ پننہِ ٹیسٹ حساب ترٛٲیِتھ۔ أڑۍ چھِ زیادٕ کھنٛڈ کھٮ۪وان، أڑۍ چھِ کم کھنٛڈ کھٮ۪وان، سُہ چھُو تۄہہِ پنٕنۍ مرضی۔ یہِ کَرو اَتھ سۭتۍ مِکس تاکہِ کھنٛڈ رَلہِ اَصٕل پٲٹھۍ تہٕ دِموس ڈَکَن تہٕ کَرون کُک 2-3 مِنٹَن تام۔ ییٖتِس ٹایمَس یَتھ گرٛٮ۪کھ کھسہِ، تیٖتِس ٹایمَس ترٛاوو أسۍ أکِس دۄدَس منٛز سیفران زٕ ژور تھرٛٮ۪ڈ، تاکہِ یُس یہِ سیفران ترٛاوو أسۍ پَتہٕ پننہِ سِویاں منٛز، اَتھ چھِ اَمہِ سۭتۍ الگ ٹیسٹ گژھان۔ یہِ وٕچھِو، دۄدَس کھٔژ گرٛٮ۪کھ، سِویاں لٔج کُک گژھنہِ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز پَنٕنۍ سٲری ڈراے فروٹ ایڈ۔ یہِ وٕچھِو، بہٕ ترٛاوٕ اَتھ منٛز سٲری روسٹِڈ ڈراے فروٹ تہٕ کھالوس گرٛٮ۪کھ۔ ہورٕ أسۍ تھاوو ییٖتِس ٹایمَس گیس سِمَس پٮ۪ٹھ، کیٛازِکہِ دۄد گژھِ ییٖتِس ٹایمَس نَتہٕ سورُے شرٛوٚپِتھ۔ اَمہِ پَتہٕ ترٛاوو اَسہِ یُس یہِ اوس سیفران وول دۄد، یہِ ترٛاوو أسۍ اَتھ منٛز۔ یہِ چھِ آپشنل، اگر نہٕ تۄہہِ یہِ گَرِ منٛز آسیو تہِ کِہیٖنۍ، تُہۍ ہیٚکِو یہِ سِکِپ کٔرِتھ۔ اَمہِ پَتہٕ کَرون أسۍ یہِ بیٚیہِ 5-10 مِنٹَن کُک۔ تُہۍ ہیٚکِو تھوڑا اَتھ دۄدٕ پھیُر بیٚیہِ ایڈ کٔرِتھ۔ مےٚ کَریو اَتھ 1 کَپ بیٚیہِ دۄد ایڈ۔ یہِ گٔے سٲنۍ سِویاں تیار۔ یہِ وٕچھِو، افطارَس بٲگۍ بَنٲیِو یہِ ریسِپی تہٕ کٔرِو مےٚ سۭتۍ پَنُن فیٖڈبیک شِیر۔ کمنٹ کٔرِو، لایک کٔرِو، شِیر کٔرِو۔ یُتھُے سون شیٖر کۄرمہٕ گوٚو تیار تہٕ اَمہِ پَتہٕ کَرو أسۍ یہِ پلیٹِنٛگ تہٕ کَرو سٔرو۔ مےٚ تھٲیزیو پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔